اگر کانٛہہ بیمار، بحق بیمارِ کربلا، ییٚتھۍ وقتس منٛز شفاء کامل عطا۔ یا اللہ، بحق جناب زینب، سون ناو کر تِمن منٛز شٲمِل حال، ییٚلہِ پۄکھِ پٮ۪ٹھ روٚٹ مظلومِ کربلا۔ جناب زہراہن رسولِ خدا۔ بابا، سورُے ووٚننس کیٛاہ ییٚتہِ پیش۔ سورُے۔ اَمہِ پتہٕ دوٚپنس، أمِس کُس وَدِ؟ اللہ اکبر۔ یا اللہ، حضرت زہرا سُنٛد۔ تِمن منٛز کر سون ناو شٲمِل حال۔ آمین۔ آ، گۄناہ گار چھُس میانہِ پاک۔ اے بوٗزِ نا ؤنۍ زٮ۪م، مُشکِل کرتام آسان خۄدایا مُشکِل۔ اے تکلیف ما گژھِ؟ تکلیف ما گژھِ؟ تیٚلہِ وۄنۍ منٛگویا پانس مُشکِل۔ بہٕ چھُس وَنان، اَکہِ لَٹہِ وَن بیٚیہِ، بیٚیہِ وَن اَکہِ لَٹہِ۔ ہے، بہٕ چھُس وَنان، اَتھ اوس مُشکِل کُشا علی مرتضیٰ یور، مگر اَسہِ وَن بیٚیہِ اَکہِ لَٹہِ۔ بٮ۪مار آسہِ نا؟ سُہ سَے جوان، سُہ سَے مُصطفیٰ، سُہ سَے۔ اللہ اکبر۔ یُتُے چھُ وَنان جوان حسین۔ نہ، اگر رَوٲج کٔرِو وۄنۍ، اگر یہِ بٮ۪مار آسان، ہٮ۪کہِ نا تعظیٖم؟ سُہ سَے جوان حسین مُشکِل۔ دِیِو۔ منٛگنُک دۄہ چھُ آز واللہ۔ نہ، نہ، تیٚلہِ وَن، تیٚلہِ وَن۔ یِم یَتھ زوار آسَن، یِمن نیرُن چھُ سفرس۔ تِم ہٮ۪کان توسُل کٔرِتھ امام حسینس کُن۔ امام حسین، امام حسین مظلوم۔ امام حسین سوال۔ امام حسین، مےٚ مۄکلیو وقت۔ اَکہِ لَٹہِ وَن۔ اگر یِم بٮ۪مار آسن، اگر ارشاد کٔرِتھ توسل بٮ۪مارِ کربلا۔ یتھ وقتس منٛز کرو شفاعت کٲمل عطا۔ یہِ اوس اکھ توسل۔ یہِ کوٚر یہِ بیٛاکھ توسل کر۔ ؤلِو، ؤلِو، اگر وُنہِ گوٚو دعا قبوٗل، اگر وُنہِ گوٚو دعا قبوٗل، دَپو، یا حسین، واسطہٕ چھُے جدِ فاطمہ زہرا۔ یہِ کُن گُزرے حسین، حسین کران۔ ساروِیو ووٚن، وۄنۍ کیٛاہ کرٕ؟ وۄنۍ کیٛاہ کرٕ؟ نہ بیٛاکھ وکیٖل، بیٛاکھ وکیٖل، ییٚلہِ خۄدا نیرِ۔ بۄنہٕ کَنہِ علی مرتضیٰ۔ تام کٔرنَس نظر سرس۔ سرس کٔرٕن نظر علی مرتضیٰ۔ بَجہِ بَجہِ لوٚگ وَدنہِ۔ بَجہِ بَجہِ چھِ وَنان، جناب جبرائیل، یِتھ کٔنۍ ما وَنو، یا جبرائیل، جل گژھ، تسلیم جناب رسول خدا۔ تسلیم رسول خدایس۔ تا دۄہ چھِ جناب سکینہ، ییٚلہِ بابس ٲس ژھاران، ییٚلہِ بابس ٲس ژھاران، یی ونان دی جا، واے منٛز بوے یِوان۔ تُہۍ ؤنِو سیٖنہ وَرجی بابس سۭتۍ۔ منٛز بوے یِوان چھُ جان جناب سکینہ۔ یی چھُ سُہ گٹہٕ کار، روٗدُکھ نہٕ حالا۔ حالا، ییٚلہِ جناب سکینان قضا کوٚر، اَمہِ پتہٕ درٛایہِ زِندان کِس دروازس پٮ۪ٹھ جناب زینب۔ وودُن ما عباس بایو۔ وۄنۍ وَنیٛال واجہِ۔ اے کُس روزِ بِہِتھ؟ زینب چھےٚ استاد، فریاد جناب زینب۔ ودان۔